السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله، أرسله بالحق بشيرا ونذيرا، ومن يطع الله ورسوله فقد رشد، ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. أما بعد، قال الله تعالى وتبارك في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألم نشرح لك صدرك ووضعنا عنك وزرك الذي أنقض ظهرك ورفعنا لك ذكرك فإن مع العسر يسرا، إن مع العسر يسرا، فإذا فرغت فانصب وإلى ربك فارغب. اللهم آنس وحشتنا في قبورنا. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن الحكيم. اللهم اهدنا واهد أولادنا. اللهم اهدنا واهد أولادنا. اللهم اغفر لنا ولوالدينا. اللهم اغفر لنا ولوالدينا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. يا شافي الأمراض، اشف أمراضنا. يا شافي الأمراض، اشف أمراضنا. يا حلال المشكلات، حل كل مشكلاتنا. يا حلال المشكلات، حل كل مشكلاتنا. اللهم انصر الإسلام والمسلمين. اللهم أعز الإسلام والمسلمين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. سبحانك لا علم لنا إلا ما علمتنا. سبحانك لا علم لنا إلا ما علمتنا. رب زدني علما. رب زدنا علما. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا قبل ذلك. وصلى الله على النبي وعلى آله وأصحابه أجمعين. آمين يا رب العالمين. خلاصہ چھُ حسنُک جمالِ محمد۔ خلاصہ چھُ حسنُک جمالِ محمد صلی اللہ علیہ وسلم۔ حیاتِ دو عالم جلالِ محمد۔ حیاتِ دو عالم جلالِ محمد صلی اللہ علیہ وسلم۔ سمندر چھُ نوٗرُک بنا قلبِ مومن۔ سمندر چھُ نوٗرُک بنا قلبِ مومن۔ یُتھُے پٲدٕ سپدان خیالِ محمد۔ یُتھُے پٲدٕ سپدان خیالِ محمد صلی اللہ علیہ وسلم۔ بے شمار حمد و ثنا، شکر و سپاس، تعریف، تحمید، تقدیس۔ یتھ نیک مجلسہِ اندر، نیک ساعتس پٮ۪ٹھ کائنات کِس رب العالمین سٕنٛدۍ بے شمار حمد و احسان، ییٚمۍ اسہِ یہِ موقعہٕ فراہم کوٚر زِ ییٚمہِ بستی ہٕنٛدٮ۪ن مسلمان باین سۭتۍ، بزرگن، جوانن، عزیزن، ہمشیرن، کورٮ۪ن سۭتۍ ملاقات، اللہ تعالیٰ سُنٛد فضل و احسان۔ اکثر سٲنۍ عزیز نوجوان بزرگ تِمے یِم سانٮ۪ن مجلسن اندر اکثر بیشتر حٲضری چھِ دِوان، اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ، دینِ مبینس آبیٲری کرنہٕ خٲطرٕ، قلمے، قدمے، درمے، سخنے تعاون کران، مگر مقصد مدعا چھُ یُتُے، رٲضی گوٚژھ گژھُن رب العالمین، بیٚیہِ گوٚژھ قیامت کہِ دۄہ رٲضی آسُن جناب محمد رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم۔ عزیزم ارشد صٲبن کوٚر تحریکی اکھ لفظ استعمال۔ یہِ مجلس گٔے شروع، بہٕ اوسُس سونٛچان زِ یتھ علاقس اندر، یعنی ڈوٚنۍ پایہِ ہیوٚر، چھُس بہٕ کم از کم 40 ؤری ہیوٚر ہیوٚر دعوتی میدانس اندر آمُت۔ 40 ؤری زیادٕ گٔیہِ ییٚلہِ بہٕ یتھ علاقس اندر آس، کتاب و سنتٕچ دعوت ہٮ۪تھ۔ بہٕ اوسُس وارٕ دھیان دِوان، کُنہِ جایہِ ٲس نہٕ یتھ أسۍ ونہاو مسجد اہل حدیث۔ سارے مسجد آباد، سارے مسجد خداے سٕنٛدۍ گرٕ، سارے مسجد روٗزِن آباد۔ مگر بہٕ چھُس ونان 41، 42 ؤری پرٛٲنۍ کتھ، کُنہِ جایہِ اوس نہٕ سٹیج ییٚتٮ۪ن أسۍ کھُلہٕ پٲٹھۍ لوٗکن تام واتناوہاو قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم۔ تیل وٕنِکۍ بُزرگ اگر دپن اسہِ ما ٲس نہ، ییٚلہِ تتہِ جلسہٕ چھُ گوٚمُت آرس اندر، یتھ اندر مولانا محمد نور الدین علیہ رحمہ اوس، ییٚلہِ کنہِ لایق تتھ بستی اندر مسجد ٲس نہٕ کینٛہہ۔ کھوٚنٛدرِکۍ ما دپن اسہِ ٲس، ییٚتٮ۪ن وٕنکٮ۪ن چھِ مسجد تتہِ کمپس بیٚیہِ طرفہٕ، تتٮ۪ن اوس لبُر اکھ اروون۔ اوٚتن آو جلسہٕ کرنہِ مولانا محمد نور الدین علیہ رحمہ۔ کھۄڈوَنۍ پٮ۪ٹھ ٲس اسہِ ٹرک أکِس مسلمان بُزرگہٕ سٕنٛز۔ مےٚ چھُ 42 ؤری پٮ۪ٹھ یاد، JKB 308۔ تتہِ پٮ۪ٹھ ٲسۍ أسۍ یِوان یِمن جلسن تہٕ اجتماعن اندر، جایہِ پناہ اوس نہٕ کُنہِ جایہِ۔ یِم گژھٕ رٲژ ژۄمرٕ آسٕنۍ، بہٕ ونہٕ ہا تۄہہِ یتھ علاقس اندر تحریک خدمات ونہٕ ہا نہٕ۔ خدمت گٔے تیٚلہِ ییٚلہِ یہِ قبوٗل کرِ اللہ تعالیٰ۔ فخر تہٕ گُمنڈ چھُم نہٕ، مگر بعضے چھُم حٲرتھ گژھان۔ ییٚلہِ کالہٕ آسان کانٛہہ اخوان چہِ ژھٹہِ سۭتۍ تٔمۍ رفع دین کوٚرمُت، صُبحن دپان بٕے گوس کُستام ٹینچرم داس۔ پتہٕ چھُ دپان سٲرٕے اطاعت گژھِ میٲنی آسٕنۍ، نتہٕ گٔیوٕ تُہۍ باغٕے۔ تِمن ہٮ۪مو حساب محشرس اندر انشاءاللہ۔ بہٕ چھُس 41، 42 ؤری پرٛٲنۍ تاریخ ونان۔ کُنی جایہِ ٲس نہٕ ڈٔلۍ پایہِ ہیوٚر مسجد۔ امہِ پتہٕ بنے یِم سارے مسجد، چاہے سۄ تیلوٕنِس اندر، کھوٚنٛدرس اندر، کوٗٹھیرس اندر، برٛہس اندر۔ برٛہہ ییٚلہِ مےٚ مسجد چھُ سنگِ بُنیاد دیُتمُت، رٲنۍ پوٗرِس اندر آو مےٚ پُلیٖس رٲچھ تھاونہٕ۔ یِم آکھ اَسہِ اور اجتماع کرنہِ۔ بہٕ کھوٚتُس پلو بدلٲیِتھ، ٹوٗپۍ تھوٚد تُلِتھ، سکوٗٹرس پٮ۪ٹھ واتنووُس أکۍ دوستن۔ اجتماع دیُتُکھ نہٕ تتہِ کرنہٕ کینٛہہ۔ میٖٹِنٛگ بُلٲو مےٚ أکِس گرس اندر۔ SHO آو، ژےٚ حظ چھُے بُلاوان DSP صٲب۔ مےٚ حظ، بہٕ کرٕ یِمن عزیٖزن سۭتۍ کتھ، پتہٕ یِمہٕ۔ یِہوٚے میٖٹِنٛگ گوٚو بہانہٕ برٛہس اندر مسجد بننس۔ کُنی جایہِ اوس۔ بہرحال، قبوٗل کٔرِن اللہ تعالیٰ اسہِ سارنٕے ہٕنٛدِ حقہٕ، بیٚیہِ تِمن سارنٕے اسلافن ہٕنٛدِ حقہٕ، یِم تمہِ ساتہٕ پٮ۪ٹھٕ ٲسۍ یتھ میدانس اندر۔ عظیٖم میدان، کتاب و سنتٕچ دعوت، افضل تریٖن جہاد دورِ حاضرس اندر، ییٚلہِ لوٗکن تام یی واتناونہٕ حق۔ صحیح فرمو حضرت رسول کریمن صلی اللہ علیہ وسلمن، پرٛٮ۪تھ کانٛہہ کلام تِہُنٛد صحیح۔ من جد وجد، من جد وجد گوٚو، یُس کوٗشِش کرِ، سُہ چھُ لبان۔ من جد وجد، یُس کوٗشِش کرِ، سُہ چھُ لبان۔ 15 ؤری برونٛٹھ زن کرہاو ییٚمہِ مسجدِ ہُنٛد تصوُر، کِہیٖنۍ اوس نہٕ۔ من جد وجد، کوٗشِش یِمو تہِ بُزرگو کٔر، وٕنکٮ۪ن چھُ یہِ حقیٖقت حال۔ اور یہِ بنہِ تِہنٛدِ خٲطرٕ آخرتُک سرمایہِ انشاءاللہ۔ یِمو تہِ یتھ اندر کوٗشِش آسہِ کٔرمٕژ، قلمے، قدمے، درہمے، سخنے۔ مگر یتھ بستی اندر چھُ ییٚمہِ طریٖقُک یہِ میون گۄڈٕنیُک اجتماع۔ اگرچہ انفرٲدی طور بہٕ آمُت چھُس، گرس اندر ٲس کُنہِ ساتہٕ دیٖنٕچ کتھ گژھان، مگر ییٚمہِ طریٖقُک چھُ یہِ گۄڈٕنیُک اجتماع۔ اوے ووٚنُم تھوڑا تۄہہِ تاریٖخ کتاب و سنتُک عزیٖز نوجوانن، مگر یہِ چھُ سورُے فضلِ حضرتِ اللہ جل جلالہ جل شانہ۔ اگر نہٕ سُہ دِیہِ توفیٖق، کِہیٖنۍ ہٮ۪کو نہٕ کٔرِتھ۔ جہاد کہِ میدانہٕ منٛز ییٚلہِ یِوان ٲسۍ صحابہ کبار واپس کامیاب گٔژھِتھ، گُمنڈ فخر اوسُکھ نہٕ۔ رجزیہ کلام چھِ اتھ ونان شٲعری ہٕنٛدِس اصطلاحس اندر۔ وتہِ وتہِ ٲسۍ پران تِم، اللہم لولا انت ما اہتدینا لا تصدقنا ولا صلینا۔ معنی گوٚو، ربا، ہرگاہ ژٕے ہدایت کریکھ نہٕ، نہ کرہاو صدقہٕ خیرات، نہ دِمہاو، نہ پرہاو نماز۔ یہِ چھُ چون مِنت، ژےٚ دیُتُتھ اَسہِ یہِ توفیٖق۔ آز تہِ چھِ أسۍ اللہ تعالیٰ سٕنٛدۍ احسان مند، یُس یہِ توفیٖق دِوان۔ یتھ مجلسہِ اندر تہِ چھِ ییٚمہِ علاقہٕ کیو دوٗر دراز گامو پٮ۪ٹھ بُزرگ آمٕتۍ۔ یہِ چھُ پوٗرٕ یِمن پتہ، آنگن واڑی سینٹرٕچ سینکشن بنہِ نہٕ ییٚتہِ، کوچس میکڈم ترٛاین نہٕ ییٚتہِ، ڈیلیویجر آرڈر تہِ نیرِ نہٕ کٲنٛسہِ۔ مگر یہِ تہِ چھکھ پتہ، ییٚلہِ یژھِ رب العالمین، یہِ مجلس بنہِ سانہِ خٲطرٕ جنتُک پروانہٕ انشاءاللہ، بیٚیہِ سانٮ۪ن آبا و اجدادن خٲطرٕ۔ تمہِ ساتہٕ ٲسۍ نوگامس اندر پانٛژھ نفر، کٕہٕنۍ چھُنہٕ وۄنۍ تِمو پانٛژو منٛز۔ رب کٔرِنکھ پانٛژوٕنی جنت الفردوس عطا۔ کُل ٲسۍ پانٛژھ نفر، شاید چھُنہٕ کٕہٕنۍ کِنہٕ قٲدر بٹ چھُ۔ ہا؟ اکھ نفر چھُ، ژور درٛاے، اللہ تعالیٰ کٔرِنکھ مغفرت۔ مگر یہِ سورُے چھُ فضلِ حضرتِ اللہ جل جلالہ جل شانہ۔ اگر تُہۍ یژھان چھِو اللہ تعالیٰ سۭتۍ قیامت کہِ دۄہ ملاقات کرُن، رب العالمین سُنٛد شرفِ ملاقات، قرآن مجید ونان تتھ سورہ کہفس اندر، فمن کان یرجو لقاء ربہ، ییٚمِس پسند چھُ مےٚ گوٚژھ اللہ تعالیٰ سُنٛد ملاقات، مےٚ گوٚژھ اللہ تعالیٰ سمکھُن، مگر یتھ دُنیاہس اندر چھُنہٕ مُمکِن۔ یہِ فرموو رسول کریمن صلی اللہ علیہ وسلم۔ کینٛہہ مٔتۍ پٔتۍ چھِو تۄہہِ وننہٕ یِوان، اے خدا چھُتھا وُچھمُت؟ نہ، وَلہٕ پَکھ مےٚ سۭتۍ، سارنٛگۍ واو 40 دۄہَن، بہٕ ہاوَے ژےٚ خۄدا۔ زَن چھُ گنٛڈٕ رٔٹِتھ اَنُن کَٹھ کۄکُر کُنہِ جایہِ۔ یَتھ دُنیاہَس اندر اللہ تعالیٰ سُنٛد ملاقات چھُنہٕ مُمکِن، البتہٕ اِنڈِکیشن، البتہٕ اِنڈِکیشن، یعنی تِم حالات واقعات ییٚمہِ سۭتۍ اِنسان چھُ مانان ضروٗر چھُ کائناتُک پٲدٕ کرن وول حضرت اللہ۔ حضرت موسیٰ سُنٛد دیٖدار، سٹرکچر وُچھُن نہٕ رۄبہٕ سُنٛد کینٛہہ، حتیٰ کہ معراجس پٮ۪ٹھ جناب محمد رسول اللہ صلی اللہ علیہ وسلم ام المومنینن کریاو عرض، تۄہہِ کیُتھ وُچھوٕ پنُن رب العالمین؟ فرمایس، عائشہ، کیٛاہ چھکھ فرماوان؟ بہٕ کیٛاہ ہٮ۪کہٕ ؤنِتھ؟ بہٕ کیٛاہ وُچھٕ ہا؟ مےٚ وُچھ فقط نوٗرٕے نوٗر۔ اصل سٹرکچر رب العالمین سُنٛد، یہِ ہیوٚک نہٕ یتھ دُنیاہس اندر کٲنٛسہِ وُچھِتھ، نہ وُچھِ کانٛہہ۔ ہاں، جنتس اندر چھُ یہِ وعدٕ دیُتمُت رب العالمینن مومنن تہٕ مومناتن۔ اللہ تعالیٰ تھٲیِن اَسہِ تِمنٕے اندر شٲمِل، سٲنۍ مٲلۍ ماجہِ، آبا و اجداد ہٮ۪تھ انشاءاللہ۔ سورہ کہف کرن بیان، فمن كان يرجو لقاء ربه فليعمل عملا صالحا۔ اگر تۄہہِ پسند چھو قیامت کہِ دۄہ گژھِ رب العالمین ملاقات دیُن، رٲضی گژھُن، تیٚلہِ چھو عملِ صالح کرنہِ۔ فليعمل عملا صالحا، نیک عمل، یِمن شُمارٕے چھُنہٕ۔ نماز، روزٕ، زکوٰۃ، حج، جہاد، صدقات، خیرات، مسجد، مدرسہٕ، یتیٖم، مۄنٛڈٕ، کلمات طیبات، ذکر و اذکار، درود، یِم چھِ سارے نیک عملہٕ۔ اولادن ہٕنٛز پرورش، مٲلِس ماجہِ ہٕنٛز فرمان بردٲری، گرٕ واجنہِ ہٕنٛدۍ حقوٗق، زِٹھٮ۪ن ہُنٛد ادب، لۄکٹٮ۪ن شفقت، ماے محبت، برادری، اتحاد، یہِ سورُے چھُ نیک عملہٕ۔ أکِس عملہِ کۭژاہ تشریح کرو، أکِس أکِس عملہِ۔ فليعمل عملا صالحا، مگر سۭتۍ ونان رب العالمین، ولا يشرك بعبادة ربه أحدا۔ سورہ کہف مُژرٲیِو ٲخری آیات، ولا يشرك بعبادة ربه أحدا۔ مگر نیک عمل کٔرِتھ تہِ یہِ نہٕ اللہ تعالیٰ سٕنٛدِس ذاتس، صفاتس، ربوبیتس، الوہیتس، وحدانیتس اندر کانٛہہ زٲنِوُن شریٖک، کانٛہہ شریٖک کُنہِ صفتس رب العالمین سٕنٛدِس۔ نہ موسم بدلاونس، نہ اولاد دِنس، نہ یٲری کرنس، نہ شفا دِنس، کانٛہہ نہٕ شریٖک، لا شریٖک ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ سارنٕے مُبلِغن ہُنٛد ٲسۍزیو بوزان۔ بہٕ چھُسو نہٕ زانٛہہ تۄہہِ ونان فلٲنۍ جایہِ مہ گٔژھِو۔ نہ، بوٗزِو سارنٕے ہُنٛد۔ مگر ییٚلہِ بوٗزِو، پتہٕ لٲگِوس کہوٹ۔ معیار بنٲیِو، أمۍ ووٚنا قرآنِ مجیٖد، بیٚیہِ ووٚنا کلامِ رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم چیٖز، زیادٕ کھۄتہٕ زیادٕ کٲنٛسہِ ولی خدایہِ سُنٛد کلام، صحابہٕ تہِ گٔے ولی خدا گۄڈٕنِکہِ درجٕکۍ۔ اگر تہِ تہِ ونہِ، مگر ییٚلہِ سُہ تہِ آسہِ یِمن دۄن چیٖزن تابع، تہِ تہِ مانو تیٚلہِ۔ ولا يشرك بعبادة ربه أحدا۔ اللہ تعالیٰ ہن چھِ بے شمار نعمت سانہِ خٲطرٕ تھٲومٕژ۔ باغ چھُ نعمت، اولاد چھُ نعمت، حلال پٲٹھۍ ییٚلہِ کرِ مُلازمت چھِ نعمت، تجارت چھُ نعمت، مٔزوٗرۍ چھِ نعمت، گرٕ واجِنۍ چھِ نعمت، مول موج چھُ نعمت، برادری چھِ نعمت، زِٹھن چھُ نعمت، زمیٖندٲری چھِ نعمت۔ پتہٕ چھنہٕ کتھٕے سون باڈی سٹرکچر۔ أچھن ہُنٛد گاش چھُ نعمت، کۄٹھٮ۪ن ہُنٛد ہوش چھُ نعمت، دِلٕچ دھڑکن چھِ۔ چھِ نعمت، وتہِ پکُن چھُ نعمت، تھوٚد وۄتھُن چھُ نعمت، نِندٕر ترٛاوٕنۍ چھِ نعمت۔ یِم سٲری چیٖز چھِ نعمتن اندر شُمار، مگر بشرطے کہِ یِمن نعمتن ہٕنٛز حق ادٲیی آسہِ قرآن مطابق، سنت رسول اللہ مطابق۔ یتھ مولوی صٲبن ووٚن کٲشِر پٲٹھۍ، دوٚپُن، سبب ڈیٖسِتھ مسبب یاد کرتن۔ باغہٕ وٲلۍ کۭتیاہ ٲسۍ اوترٕ کٮ۪ن دۄہن پریشان، ییٚلہِ موسمی حالات خراب گٔے، دوا پوشی نہ حض بنان کرُن، ڈیزل حض روٗد کرنَے، فلٲنۍ دوا روٗد کرنَے، مگر ہو بہار رب العالمینن۔ باغ چھُ سبب، مگر مسبب چھُ رب العالمین۔ سبب ڈیٖسِتھ مسبب یاد کرتن، بفکرش خانۂ دل آباد کرتن۔ کما باغ، کر مزوٗرۍ، کر زمیٖندٲری، مگر یِمن جاین گژھنہٕ وِزِ یہِ نہٕ اللہ تعالیٰ مٔشِتھ گژھِ۔ بفکرش خانۂ دل آباد کرتن۔ کیُتھ کرکھ یاد تسُن؟ کُنُے زانُن کُنِس سۭتٮ۪ن سُہ تھاو زان۔ کُنُے زانُن کُنِس سۭتٮ۪ن سُہ تھاو زان۔ یہِ شرکُک کُل زبُن برباد کرتن۔ یتھ نہٕ دپکھ، ہے، اگر نہٕ باغ آسہِ، مےٚ کیٛاہ بنہِ؟ با خدا ہیٚکی نہٕ باغ کٔرِتھ کِہیٖنۍ۔ یوٚتانۍ اتھ باغس پوچھر دِنہٕ وول آسہِ حضرتِ۔ اگر دپکھ، ہے، اگر نہٕ یہِ نیٚچوٗ آسہِ ہے مُلٲزِم لوٚگمُت، شوٹھ آسہِ ہے موٗدمُت، واللہ نہٕ کِہیٖنۍ۔ کۭتیاہ نیٚچوۍ بُتھِ پھِرِ گژھن، یوٚتَتھ تانۍ نہٕ أمِس دِیی توفیٖق فرمان بردٲری کرنُک رب العالمین۔ تجارت چھُ سبب، مگر مسبب چھُ رب العالمین۔ مزوٗرۍ چھِ سبب، مگر مسبب چھُ رب العالمین۔ یہِ شرکُک کُل زبُن برباد کرتن۔ مےٚ چھُنہٕ باغ، مگر تۄہہِ چھُو واریاہن۔ مےٚ اوس سوال اوترٕ آمُت، أتۍ تہِ اوس اکھ کران سوال پہلگام علاقہٕ پٮ۪ٹھٕ، شاید پالِنیشن چھِو تُہۍ تتھ ونان، ہتہٕ حض یہِ تہِ ما گوٚو شرک؟ پالِنیشن، شاید سۄ لٔنٛڈ اکہِ کُلٕچ پھِرناوان بیٚین کُلٮ۪ن، مےٚ چھُ سمجھمُت یی۔ مےٚ چھُ باسان یہِ گوٚو نہٕ شرک کینٛہہ۔ مگر بشرطے کہِ تۄہہِ نیت یہِ آسہِ، اتھ تام چھُنہٕ کینٛہہ۔ اصل دِنہٕ وول چھُ حضرتِ۔ ہاں، یہِ ہیٚکہِ ایگریکلچرُک اکھ سسٹم ٲسِتھ، یہِ ہیٚکہِ زمیٖندٲری ہُنٛد اکھ طریٖقہٕ ٲسِتھ۔ اتھ چھِ مےٚ دلیٖل حدیث سۭتۍ۔ اکہِ دۄہ درٛاے اکہِ کھٔزٕر باغہٕ کِنۍ سید المرسلین صلی اللہ تعالیٰ علیہ وسلم۔ صحابہٕ صٲبن فرموو، کیٛاہ سا چھِو کران؟ یِمن حض کھٔزرن گُڈٲے کران، باقٕے چیٖز ہُہ یہِ۔ فرمووُکھ، شاخ ترٲشی کٔرِو، شاخ ترٲشی کٔرِو یِمن۔ تمام صحابہٕ گٔے تہٕ پننٮ۪ن کھٔزٕر کُلٮ۪ن کرٮ۪کھ شاخ ترٲشی۔ مگر اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ امہِ ؤریہِ گوٚو فصل کم۔ امہِ ؤریہِ گوٚو فصل درٛاو نہٕ برابر کینٛہہ۔ صحابہ کبار آیہِ خدمت اقدسس اندر، ہتہٕ حض، یُہُس فرمایاوٕ تۄہہِ یِتھ پٲٹھۍ، اسہِ کٔر ساروٕے عمل، مگر فصل حض گوٚو کم یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمٲیُکھ، میانیو یارو، یہِ ٲس میٲنۍ ذٲتی راے۔ تُہۍ یہِ زانان چھِو اتھ منٛز مہارت باغ کماونس اندر، تُہۍ کٔرِو تی۔ یہِ ووٚن نہٕ مےٚ تۄہہِ وحی کِس بُنیادس پٮ۪ٹھ کینٛہہ، یہِ ٲس میٲنۍ ذٲتی راے۔ امی سۭتۍ ما نیرِ فصل؟ اگر امہِ سۭتۍ کم درٛاو، تُہۍ کٔرِو تی یہِ تُہۍ کران چھِو، مگر یاد تھٲیزیو، دِنہٕ وول چھُ حضرتِ۔ ماشاء اللہ، کم کم زرین اشارات نیران کتاب و سنت منٛز۔ کُنُے زانُن کُنِس سۭتٮ۪ن ژٕ کھوزان، یہِ شرکُک کُل زبُن برباد کرتہٕ۔ بیٚیہِ غرض یوٚد چھُے وٕچھُن دیٖدارِ اللہ۔ یہِ چھَنہٕ شٲعری، یہِ چھُ قرآنُک ترجمہٕ۔ فمن کان یرجو لقاء ربہ۔ غرض یوٚدُے چھُے وٕچھُن دیٖدارِ اللہ۔ رسول اللہ پنُن وۄستاد کر تہٕ۔ لقد کان لکم فی رسول اللہ۔ غرض یوٚدُے چھُے وٕچھُن دیٖدارِ اللہ۔ رسول اللہ پنُن وۄستاد کر تہٕ۔ رب کٔرِن أمِس صاحبس تہِ لرِ پھِرِ پھِرِ جنت۔ کمال چھُن کوٚرمُت۔ مولانا محمد انور شُپیانی، شیخ نور الدین رحمت اللہ علیہس پتہٕ کٔشیٖرِ اندر أمۍ زبردست کلام کمال کوٚرمُت اتھ معاملس اندر، کیازِ امہِ ساتہٕ اوس شعر و شٲعری ہُنٛدُے زمانہٕ۔ بیٚیہِ کٔرِتھ حضرتن ہٕنٛز پیروی پور، کٔرِتھ حضرتن ہٕنٛز پیروی پور، دِلے ناشاد انور شاد کر تہٕ، دِلے ناشاد انور شاد کر تہٕ۔ یعنی تیٚلہِ ہسا گژھی دِل شاد، تیٚلہِ لبٮ۪کھ رۄبہٕ سُنٛد مُلاقات، ییٚلہِ اطاعت آسی حضرت رسول کریم سٕنٛز صلی اللہ علیہ وآلہ وسلم۔ یہِ تِم دِنی، وما آتاکم الرسول فخذوہ وما نہاکم عنہ فانتہوا واتقوا اللہ ان اللہ شدید العقاب۔ ییٚتہِ ما آسہِ کانٛہہ تیُتھ بُزرگ تہِ یُس نہٕ مےٚ زانہِ یا ییٚمِس خدشات آسن گژھان، ہتہٕ حض، أسۍ تہِ حض آسہٕ ہاو یور یِوان نٮ۪مازِ، مگر مولوی صٲب کیٛاہ حض نہٕ ییٚتہِ دُعا منٛگان کینٛہہ۔ أسۍ تہِ حض یِمہٕ ہاو یوٗرۍ نٮ۪مازِ، اطمینان گٔیاو اَسہِ، سجدٕ حض چھُو تُہی کران اصل زیوٗٹھ پہن، ہۄتہِ حض چھُ وۄٹہٕ وۄٹھٕے کرناوان أسۍ زیادٕ۔ مگر اکھ کمزوری کیٛاہ حض اَسہِ باسان، مولوی صٲب چھُنہٕ ییٚتہِ دُعا منٛگان کینٛہہ۔ أسۍ چھِ اَمہِ موٗجوٗب دَپان، پانسٕے گوٚژھ مُقتدی منٛگُن دُعا، پانس پانس، ییٚمِس یہِ ضروٗرت، سُہ منٛگہِ تی رب العالمیٖنس۔ مولوی صٲب تہِ کرِ دُعا، مگر سُہ کرِ اجتمٲعی دُعا، ربنا آتنا فی الدنیا حسنۃ وفی الآخرۃ حسنۃ وقنا۔ أسۍ کیٛازِ چھِ دَپان، نہ سا، دُعا چھُ انفرٲدی طور؟ کٲنٛسہِ چھُ گرِ کورِ ہُنٛد مسلہٕ، أمِس آسہِ دِلس اندر زیادٕ اَمہِ کُے خیال۔ بیٚیِس چھُ بٮ۪مار دٲری گرس اندر، أمِس آسہِ یی ضروٗرت۔ بیٛاکھ دَپان، نیٚچوٗ گوٚژھُم آسُن، یہِ دَپ، أمِس آسہِ یی ضروٗرت۔ بیٚیِس چھُ بیٛاکھ مسلہٕ بے روزگٲری ہُنٛد، پٔرِتھ چھُ یہِ گرِ بِہِتھ۔ اَوَے چھِ أسۍ دَپان، بہتر ہسا گوٚو پانس پانس دُعا منٛگُن کٲشِر پٲٹھۍ تہِ۔ اصل کتھ چھِ، لُکن گژھِ بِہُن یہِ کہِ کٲشُر تہِ چھُ سمجھان رب العالمین۔ اگر نہٕ تۄہہِ یہِ بیوٗٹھمُت چھُو، تیٚلہِ گژھِوٕ تۄہہِ یہِ بِہُن۔ اورادِ فتحیہ چھُ، اورادِ فاتحہ گژھِ نہٕ، شاید گوٚو سلپ آف ٹنگ۔ اورادِ فاتحہ چھُنہٕ یہِ، یہِ چھُ اورادِ فتحیہ۔ کامیٲبی ہٕنٛدۍ تِم وظٲیِف۔ اوراد چھُ وِردُک جمع۔ یعنی ییٚلہِ یِمن پٮ۪ٹھ عمل کرو، اتھ منٛز چھُ فرماوان اکھ کلمہٕ۔ حضرت امیر کبیر میر سید علی الہمدانی رحمت اللہ علیہ، لا الہ الا اللہ مذکور بکل لسان۔ بزرگ میٲنۍ تھٲیِن خاص خیال، بیٚیہِ تِم یِم گۄڈٕنِکہِ لٹہِ آسن اَسہِ نِش آمٕتۍ۔ امیُک معنی گوٚو، کانٛہہ چھُنہٕ کائناتس اندر بوزن وول معبود یُس پرٛٮ۪تھ کانٛہہ زبان سمجھِ ہے۔ بکل لسان۔ لا الہ الا اللہ معبود لکل مکان۔ کانٛہہ معبود چھُنہٕ کائناتس اندر یُس پرٛٮ۪تھ جایہِ پٮ۪ٹھ بوزِ ہے پننِس فریاد کرن وٲلۍ سُنٛد فریاد۔ یہِ نہ حض چھُس بہٕ ونان، یہِ ونان میون پیٖر حضرت امیر کبیر میر سید علی الہمدانی رحمت اللہ علیہ۔ وۄنۍ تارٕ ہا بہٕ تۄہہِ یٔٹھ پوٗٹھ اکھ مثال فکرِ۔ بہٕ چھُس دپان، اجتماعن ہُنٛد مقصد گژھِ آسُن دعوتی، دعوت، کینٛہہ گژھِ لُکن، کینٛہہ تبدیلی گٔژھ یِنۍ فکرس اندر۔ یہِ گژھِ ڈائریکٹ واتٕنۍ یِم کتاب و سنتس پٮ۪ٹھ۔ تی چھُس بہٕ زانان اجتماع۔ باقٕے گٔے مسٲیل، باقٕے خطبہٕ وطبہٕ، تِم گٔے جمعہن پٮ۪ٹھ۔ بہٕ تارٕ ہا تۄہہِ کتھ فکرِ۔ بالفرض اگر شیخ عبدالقادر جیلانی رحمت اللہ رحمتاً واسعہ وۄنۍ یوٚتن یِیہِ، حالانکہ یُن چھُ ناممکن۔ یُس ییٚمہِ دُنیا منٛز درٛاو، سورہ یاسین ونان، سُہ یی نہٕ وۄنۍ قیامتس تام واپس کینٛہہ۔ بہٕ چھُس دپان بالفرض ہرگاہ سُہ یوٚتن یی، کٲشِر پٲٹھۍ دپہوس، وٕنکٮ۪ن کتہِ حض پٮ۪ٹھ آکھ ژٕ؟ سُہ سمجھا یہِ سٲنۍ کتھ؟ سیوٚد ؤنِو نا۔ سُہ اوس زٕ زبٲنۍ زانان، فارسی یا عربی۔ انگریزۍ پٲٹھۍ دپہوس، کوٚت حض چھُے گژھُن؟ یا بدل کانٛہہ بُزرگ، جنید بغدادی، صحابی کانٛہہ یی، أمِسٕے وَنو أسۍ کٲشِرۍ پٲٹھۍ، لپٹن چاے چکھ حض کِنہٕ نُنہٕ چاے چکھ؟ مےٚ اوس بریلی والے اوترٕ أکِس جایہِ سوال لیوٗکھمُت، بڈگامہِ نُنہٕ چاے چیٚنۍ چھا جٲیِز؟ پتہٕ یِمن تتھ جواب گوٚو، شاید گژھن نہٕ تمہِ گامہٕ کِنۍ وۄنۍ پکن کینٛہہ، انشاءاللہ۔ أمِس زن ونو أسۍ کٲنٛسہِ صحابہٕ صٲبس بالفرض، ہتہٕ حض نُنہٕ چاے چکھا کِنہٕ لپٹن چاے، یی ونہوس کٲشِرۍ پٲٹھۍ، تٔمِس ترِ ہا یہِ فکرِ۔ اوے ووٚن حضرت امیرن، دوٚپُن، اکوے معبوٗد چھُ، ییٚمِس دُنیہٕچ پرٛٮ۪تھ کانٛہہ زبان چھِ سمجھ یِوان، سُہ گوٚو ذاتِ پاکہِ حضرتِ اللہ جل جلالہ۔ اکوے معبوٗد چھُ، یُس رویہِ زمیٖن کہِ کُنہِ تہِ جایہِ پٮ۪ٹھ فریاد کرن وٲلۍ سُنٛد فریاد، جہازس منٛز آسٮ۪کھ، دوٗر سفر آسی، بین الاقوٲمی فلائٹ آسہِ، جدہ آسہِ، امریکہ آسہِ، پاکستان آسہِ، کراچی آسہِ، جہازس منٛز پرکھ نماز، جہازس منٛز چٲنۍ نماز زانن وول تہِ حضرتِ۔ ٹیوب ویل چھُکھ کھنان، 60 فُٹ بۄن چھُکھ کھنان ژٕ بیلہٕ سۭتۍ ٹیوب ویل۔ اتٮ۪ن تہِ چھُکھ ونان، سبحان اللہ، استغفر اللہ، الحمدللہ۔ اتٮ۪ن یہِ بوزن وول تہِ حضرتِ۔ اے میانیو عزیزو، یُتُے نہٕ سا، جو کیڑا کہ پتھر میں رکھتا ہے جان، غذا اس کی پتھر میں تونے بھری۔ ستن سمندرن تل اگر کنہِ منٛز کانٛہہ کیوٚم آسہِ، أمِس کنہِ ہُنٛد رزاق حضرت اللہ۔ حضرت امیرن ووٚن یی، لا الہ الا اللہ خیر الرازقین۔ ییٚلہِ أمۍ یہِ ووٚن، پتہٕ گوٚژھُس نہٕ بہٕ گژھُن پیٖر صٲبس، ہتہٕ حض خریٖدٲری چھِ کمٕے پہن آز، ہاں؟ اتہِ دِ تٲویٖز شریٖفا، یہِ تھاوٕ ہا بہٕ یتھ ایزار دُکانس، امہِ سۭتۍ ہُرِ ہے خریٖدٲری۔ گاو ٲس دِوان دۄد کمٕے پہن، تٲویٖز مُبارکھا گوٚژھ، بہٕ تھاوٕ ہس ہٮ۪نٛگس گٔنٛڈِتھ، پتہٕ ٲسۍتن سُہ گُہِس منٛز تہِ پیوٚمُت، مگر دۄدس ما بنہِ ہے برکت؟ نہ، برکت کرن وول چھُ حضرتِ اللہ جل جلالہ۔ اگر کانٛہہ آسہِ ہے برکت کرن وول، اُحد کِس میدانس منٛز کیازِ گنڈِ ہے پننِس شکمِ مبارکس کنہِ محمد رسول اللہ صلی اللہ علیہ وسلم؟ اگر تِمے ٲسۍ بٲگراون وٲلۍ، یہِ چھِ اوٚڑُے حدیث چھِ ونان ربیع الاول کِس پوسٹرس منٛز، انما انا قاسم واللہ معطی۔ اگر تِمے ٲسۍ بٲگراون وٲلۍ، تیٚلہِ کیازِ فرمایہِ ہے عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، ترٛٮ۪ن ترٛٮ۪ن ژٔنٛدرن تام اوس نہٕ سٲنِس دانس تٮ۪نٛگُل دزان کینٛہہ۔ ترٛےٚ ژٔنٛدٕر گٔے زٕ رٮ۪تھ۔ ژٔنٛدٕر ییٚلہِ ترٛےٚ نیرن، تِم سمن زٕے رٮ۪تھ۔ آز درٛاو ژٔنٛدٕر۔ وۄنۍ ییٚلہِ بیٛاکھ نیرِ، گوٚو اَکوے رٮ۪تھ۔ پتہٕ ییٚلہِ ترٛیٚیِم نیرِ، کٔژ رٮ۪تھ گٔے؟ گوٚو دۄن دۄن رٮ۪تن تام اوس نہٕ غُربت کہِ وجہ اوٹ آسان ژوٚٹ کرِ ہے محمد رسول اللہ حجرۂ خاصس اندر۔ خدا را جوڑِو پنُن پان رب العالمینس۔ انابوا الی اللہ۔ مگر کِتھ پٲٹھۍ جوٗرِو؟ تہِ چھُو از دربارِ محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ کُنی لگہِ نہٕ خدا مانُن توٚتتھ تام، یوٚتتھ تام نہٕ زانوہن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ومن یطع الرسول فقد اطاع اللہ۔ یُس اطاعت تہٕ فرمان بردٲری کرِ رسول کریم سٕنٛز صلی اللہ علیہ وسلم، تٔمۍ سٕے یی سمجھ خدا کیٛاہ گوٚو۔ یعنی خدا ییٚمہِ مون، تس پزِ لٲزمن آسٕنۍ نبی سٕنٛز پژھ۔ خدا ییٚمہِ مون، تس پزِ لٲزمن آسٕنۍ نبی سٕنٛز پژھ۔ چھُ یُس اکھ بندے مولا، سُے گوٚو یارِ سروار۔ خداے سٕنٛدۍ بندٕ، اُمتی حضرت رسول کریم سٕنٛدۍ صلی اللہ علیہ وآلہ وسلم۔ سٲنۍ نعت خوانن ووٚن اتھ، دوٚپُن، حیاتس بس اکوے منزل محمد، حیاتس بس اکوے منزل محمد۔ ییٚتہِ چھُ لُکن لڑایہِ ژھٕناوان مولوی صٲب لفظِ حیات۔ تِمن چھِ بِچارن پانس تہِ پژھ، تِمن فِکرِ توٚرمُت، مگر یٔڈ کیٛاہ کرِ؟ وۄنۍ یِیَن اَسی سۭتۍ، تَمہِ کھۄتہٕ کھیٛاوناوہوکھ زیادٕ أسۍ خۄداے سٕنٛدِ مدتہٕ سۭتۍ، پَنُن نہٕ، خۄداے سُنٛد دیُتمُت۔ حیاتس بس اکوے منزل محمد۔ زندگی کامیاب بناونُک اکوے طریقہٕ، ییٚلہِ اتباع یی کرنہٕ رسول کریم صلی اللہ علیہ وسلم۔ مگر سۭتۍ تھٲیزیو یہِ تہِ یاد، خۄدٲیی سۭتۍ ہرگز چھُکھ نہٕ شرکوت۔ یہِ چھِ فرق سانٮ۪ن سٹیجن تہٕ بیٚین جاین۔ تتہِ چھا تھاوان رژھِ ہنا دٔج منٛزٕ، دپان، ہے، فساد وتھِ، مارن اسی، گالن، وۄنۍ بنہِ تانۍ چھُ مصلحت، تیٚلہِ کِتھ پٲٹھۍ گژھِ اقامت دین؟ اقامت توحید گوٚو اقامت دین۔ اقامت دین گژھی نہٕ توٚتتھ تام، یوٚتتھ تام نہٕ گۄڈٕ آسہِ اقامت توحید۔ اور اقامت سنت گوٚو اقامت دینُک دوٚیِم جُز۔ گژھی نہٕ توٚتتھ تام دین قٲیِم، یوٚتتھ تام نہٕ پرٛٮ۪تھ مرحلس اندر قٲیِم یی کرنہٕ سنت حضرت رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ تہِ چھُ پوٚز۔ پانس اہل حدیث ونن وٲلِم دپن، اقامت دین ما گوٚو مٔشیٖد منٛزٕے یوت؟ نماز کِتھ پٲٹھۍ پرو، یزار کِتھ پٲٹھۍ تھاوو، یہِ چھُ سنت، یِم چھِ سنت، یِمن چھُ ثواب۔ تجارتس منٛز تہِ، دُکانس پٮ۪ٹھ تہِ، مٔزوٗرِ اندر تہِ، باغس اندر تہِ، عدالتس اندر تہِ، اسمبلی اندر تہِ، بیٚین جاین تہِ کوٗشش کرٕنۍ زِ ییٚتٮ۪ن کیٛاہ چھِ مےٚ گایڈنس کٔرمٕژ رسول کریٖمن صلی اللہ علیہ وآلہ وسلمن۔ اوے چھُس بہٕ ونان، کھۄر ٹھِکرٲیِتھ خۄدٲیی سۭتۍ ہرگز چھُکھ نہٕ شرکوت، مگر خۄدٲیی ہُنٛد مگر منزل محمد۔ خۄدایس چھُنہٕ شریٖک۔ کُنہِ جایہِ چھُنہٕ لیکھِتھ شریٖک اللہ، وزیٖر اللہ، مشیٖر اللہ، بلکہ عبدہ و رسولہ۔ خۄدایس چھُنہٕ شریٖک، مگر خۄدا یی نہٕ سمجھ، خۄدا ہٮ۪کون نہٕ پرزنٲیِتھ، یوٚتتھ تام نہٕ پرزناوون جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے سانٮ۪ن مجلسن ہُنٛد ادب تہٕ احترام، ییٚتہِ اللہ تعالیٰ سُنٛد ذِکر آسہِ، تتہِ آسہِ منصب رسالت، مقام نبوت صلی اللہ علیہ وسلم۔ ابو بکر صدیق تہِ واتہِ نہٕ نبی سٕنٛدِس درجس کینٛہہ۔ گژھِ وارٕ تھاوُن یاد۔ تمام امتن اندر گۄڈنِکۍ درجُک بزرگ ترین شخصیت ابو بکر صدیق رضی اللہ تعالیٰ عنہ، مگر پیغمبر بنیو نہٕ کینٛہہ، نہ بنہِ۔ بلکہ فرمووُکھ، "لو کان نبی بعدی لکان عمر ابن الخطاب"۔ اگر مےٚ پتہٕ کانٛہہ پیغمبر بنن وول آسہِ ہے، تیٚلہِ بنہِ ہے فاروق اعظم رضی اللہ تعالیٰ عنہ، تیٚلہِ آسہِ ہے نہٕ قٲدیانُک ابزیور کینٛہہ۔ احمد قٲدیٲنِس بغٲر اوس نہ خۄدا صٲبس عرشس پٮ۪ٹھ کٕہٕنۍ تیٚلہِ أمِس نبوت دِیہِ، نہ تیٚلہِ آسہِ ہے حضرت فاروق اعظم رضی اللہ تعالیٰ، مگر نبوتٕکۍ دروازٕ گٔے بنٛد۔ اگر وۄنۍ کٲنٛسہِ یورٕ ونو، بہٕ چھُسو تۄہہِ سمجھاوان واریاہ بۄن ؤسِتھ، تِکیازِ بہٕ تہِ چھُس پانہٕ اَن پَڑھٕے۔ اَوَے چھُس بہٕ سمجھاوان تۄہہِ گرٛیٖسۍ پٲٹھۍ۔ مےٚ چھَنہٕ تِمن مولوی صٲبن سۭتۍ برابری، یِم اَن پَڑھ اِنسانن دَپان، زمخشریَن کیٛاہ ووٚن، طبرٲنیَن کیٛاہ ووٚن، فلٲنۍ کیٛاہ ووٚن، گرامر ہے وایہِ مجہوٗل چھُ معروف، اَسہِ کیٛاہ کَرُن؟ اَسہِ چھِ یَتھ کَتھ بوزٕنۍ، خۄدا کیٛاہ گوٚو، محمد رسول اللہ کیٛاہ گوٚو۔ ییٚلہِ یورٕ وَنو کٲنٛسہِ حدیث مبارک، اورٕ دَپہِ، نہ حظ، امام شافعی چھُنہٕ مانان، أمۍ کوٚر شرک فی الرسالہ، أمۍ تہِ کوٚر شرک رسالتس اندر۔ حدیث صحیح بوٗزِتھ ترٛووُن، اَمہِ پتہٕ روٚٹُن امام شافعی سٕنٛز دلیل۔ صحیح متفق علیہ روایت بوٗزُن، اَمہِ پتہٕ ترٛووُن، دوٚپُن، نہ سا، میٲنۍ امام صٲبن، ابو حنیفہ صٲبن چھُے نہٕ مونمُت۔ اگر تِم بزرگ غور کرن، 60 فیصدی مسلن اندر چھِ حضرت امام ابو حنیفہ رحمت اللہ علیہ سٕنٛدٮ۪ن شاگردن اختلاف پننِس وۄستادس سۭتۍ۔ 60 فیصدی مسلن اندر۔ مقالات مولانا ارشاد الحق اثری گژھِ پرٕنۍ، ملتان پٮ۪ٹھ کتاب اکھ آمٕژ۔ امہِ پتہٕ تاریخی تہٕ تحقیقی کتابو سۭتۍ تِمن مسٲیلن ہٕنٛز وضاحت کۭتیاہن جاین کٔر امام ظفرن، ابو یوسفن، امام محمد صٲبن رحمہ اللہ اختلاف پننِس وۄستادس سۭتۍ۔ تِمن چھُنہٕ کانٛہہ ونان غٲر مُقلد۔ ہے، تۄہہِ کیٛاہ ترٛووُ پننِس امام سُنٛد اتٮ۪ن کلام، یِم کیٛازِ گٔے نہٕ غٲر مُقلد؟ الحمدللہ، اسہِ چھُ فخر، أسۍ چھِ غٲر مُقلد۔ أسۍ چھِ مُطیع تہٕ فرمان بردار حضرت رسول کریم سٕنٛدِس۔ بیٚیہِ چھُ اسہِ یہِ تہِ فخر، سون وۄستاد چھُ حضرت امام ابو حنیفہ رحمۃ اللہ علیہ، ییٚمِس متعلق شامیس اندر آو، فقہ حنفیچ معتبر کتاب، یۄس نہٕ تٔمۍ پانہٕ لیٚچھمٕژ چھِ کینٛہہ، تہنٛدیو شاگردو لیٚچھمٕژ، اسہِ سۄ بوٗز پننِس وۄستادس نِش، اترکوا قولی بخبر الرسول۔ مگر راتھ ووٚن أکۍ مولوی صٲبن اتھ أکِس جایہِ، دوٚپنکھ، یہِ ووٚن نہٕ تٔمۍ تۄہہِ چارٮ۪ن کینٛہہ، تھٲیِو تُہۍ چارٮ۪ن سۭتۍ مُجرا۔ یہِ ہسا ووٚن تٔمۍ عٲلمنٕے یوت۔ تٔمۍ ووٚن عام، ہے، کانٛہہ تہِ بوزِ میون کلام، پتہٕ بوزِ بیٚیِس جایہِ حدیث رسول اللہ صلی اللہ علیہ وسلم، میون ترٛٲیزٮ۪ن تتہِ۔ بلکہِ فرمووُن، واضربوا کلامی علی الحائط، میون کلام دِزِ تمہِ ساتہٕ لبہِ دٲرِتھ۔ اللہ تعالیٰ کٔرنس رحمتِ بے شمار، درجہِ کٔرنس بلند رب العالمین۔ ربا، مےٚ تھٲیزِ قیامت کہِ دۄہ ابو حنیفس سۭتۍ، مگر دۄنوٕنی تُلزِ اسہِ پتہٕ پتہٕ رسول کریم صلی اللہ علیہ وآلہ وسلم۔ اوے ووٚن سٲنۍ مولوی صٲبن، دوٚپُن، ابو حنیفہ منٛز امامن رُت امام، ابو حنیفہ منٛز امامن رُت امام، مگر سون مذہب دار حضرت والسلام۔ امامن منٛز بوٚڑ امام، گۄڈٕنیُک امام، مگر امہِ باوجود اسہِ سارنٕے ہُنٛد مذہب دار محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھُ سون ایمان، سۄ مجلس چھِ بے رونق، یتھ اندر نہٕ کم از کم اکہِ لٹہِ درود آسہِ حضرت رسول رحمتس صلی اللہ علیہ وسلم، یُس اسہِ پوٚر تہِ تہٕ پرو تہِ انشاءاللہ۔ بیٚیہِ چھُس بہٕ بار بار ونان، بلکہِ ونہٕ بہٕ جلسہٕ کٮ۪ن منتظمن تہِ، ڈایس سیکرٹری والٮ۪ن تہِ، یِم بیٚین جاین آسن یا ییٚتہِ، 5 منٹن تلاوت، 5 منٹن تھاوُن امیُک معنی۔ یُس تلاوت کرِ، سُہ پرِن امیُک معنی تہِ کٲشِر پٲٹھۍ یا اردو پٲٹھۍ۔ یوٗت قرآن مجیدُک معنی عام گژھِ، تمام لڑایہِ جھگڑٕ گژھن ختم۔ عقیدہ توحید نکھرِ۔ 5 منٹن تلاوت، 5 منٹن معنی۔ اگر کمٕے ٲسِو تلاوت کران، مگر معنی ہٮ۪تھ ٲسۍزیو پران، پانے چھُ حق یِوان برونٛٹھ کُن۔ یُس ترجمہٕ تۄہہِ خۄش چھُو سُہ۔ ییٚلہِ اختلاف باسہِ کُنہِ جایہِ، ہتس گۄڈٕ چھُنہٕ آسان متنس اندر کُنہِ جایہِ اختلاف۔ لفظی ترجمہٕ یُس آسان چھُ، تتھ چھُنہٕ کانٛہہ اختلاف۔ ہاں، تفسیرس اندر ہیٚکہِ ٲسِتھ کینٛہہ ذٲتی راے کٲنٛسہِ ہٕنٛز۔ ییٚلہِ اختلاف باسہِ، بیٛاکھ تفسیر پوٚر۔ پتہٕ یہِ تتہِ نیرِ، تہِ بنٲیِو پننٮ۪ن چشمن ہُنٛد سۄرمہٕ۔ درودُک آیہِ گوٚو نٲزِل سورہ احزابس اندر۔ یہِ ترٛوو نہٕ خۄدا صٲبن، اتھ کرن کٲشِرۍ فٲصلہٕ، درود کیٛاہ گوٚو؟ یہِ کوٚر تمی ساتہٕ حل صحابہ کبارو۔ حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہ سٕنٛزِ روایت، ہتھ حض کِتھ پٲٹھۍ پرو درود تۄہہِ یا رسول اللہ صلی اللہ علیہ۔ درود ابراہیم چی تعلیم کٔر رسول کریم صلی اللہ علیہ وسلم۔ مگر تِمن مولوین کیٛاہ ونہِ؟ یِم دپان، ہے، مولود چھُ، الہٕ أنۍزیو، ہاکھ أنۍزیو، رۄپیہِ أنۍزیو۔ پتہٕ ییٚلہِ پیشن نمازا چھِکھ پران، دپان، ؤتھِو وۄنۍ تھوٚد، گٔنٛڈِو گُلۍ۔ کیٛاہ سا زِ؟ وۄنۍ اوٚن تشریف رسول کریم صلی اللہ علیہ وسلم۔ اگر وۄنۍ اوٚنُن، پتہٕ چھِ دپان، صف کٔرِو سیوٚد، بہٕ پرناوہو نماز۔ تی تھوٚو نا نبی پٔتۍ کِنۍ صفن منٛز۔ اگر یِمو تشریف اوٚن، یہِ تہِ تھوٚو نا یِمنٕے عام لُکن سۭتۍ، ژٕ پَر حض مےٚ پتہٕ کَنۍ نٮ۪ماز۔ تیٚلہِ کونہٕ دوٚپُن، نٮ۪ماز پرناون تِم پانے، بہٕ تہِ روزٕ پٔتۍ کِنۍ۔ یِمن برٛمن منٛز ٲسۍزیو نہٕ یِوان۔ روٗد سوال تِہنٛز حیٲتی، سُہ چھُنہٕ مُسلمانٕے، ییٚمِس نہٕ ایمان آسہِ۔ حیٲتی زندگی چھِ اعلیٰ ترین زندگی حضرت رسول کریم صلی اللہ علیہ وسلم، تمام انبیاء کرامن ہٕنٛز، صحابن ہٕنٛز، بزرگان دینن ہٕنٛز، اولیاء کاملین ہٕنٛز، مومنن تہٕ مومناتن ہٕنٛز۔ مگر قرآنن لٲج لاکم ولکن لا، سۄ زندگی کِژھ چھِ، سُہ شعوٗر دیُتوٕ نہٕ تۄہہِ مےٚ کینٛہہ، تۄہہِ چھُو نہٕ سُہ شعوٗر۔ خۄدا صٲب دَپان، تۄہہِ تَرِوٕ نہٕ فِکرِ، بہٕ چھُس دَپان، نہ حظ، مےٚ توٚرُے فِکرِ، یہِ چھُ کۄس تام باے پاس واتان۔ خۄدا صٲب دَپان، ہے، کِتھ پٲٹھۍ چھِ زِندٕ، یہِ تَرِوٕ نہٕ تۄہہِ فِکرِ کینٛہہ، یہِ تَرِوٕ پَتہٕ فِکرِ۔ أسۍ چھِ دَپان، نہ حظ، اَسہِ توٚر ژےٚ بغٲرٕے فِکرِ۔ یہِ چھُ اُلٹی گنگا کٔشیٖرِ اندر۔ ولکن لا تشعرون۔ سون ایمان، اگر کٲنٛسہِ زیٚوِ ۂٹ بنہِ، تالس زوٚد گژھِ، اللہ اللہ مانن مانن، نجات لبہِ نہٕ، یوٚتتھ تام نہٕ مانہِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ محمد مہرِ سپہرِ اوجِ رحمانی۔ مہر گوٚو دُپہرُک آفتاب۔ محمد مہرِ سپہرِ اوجِ رحمانی، ملی جن کے سبب تاریک ذروں کو درخشانی۔ یہِ گٔژھ فرصت آسٕنۍ، أکِس أکِس مصرس کرٕ ہا بہٕ أکِس أکِس دۄہس تشریح۔ ملی جن کے سبب تاریک ذروں کو درخشانی۔ تہِ کیٛاہ گوٚو؟ عربٕکۍ یِم بٔڑۍ بٔڑۍ ژوٗر ٲسۍ، یِمو ییٚلہِ ایمان اوٚن، یِمے بنے ساروی کھۄتہٕ بٔڑۍ دیانت دار۔ عربٕکۍ یِم لُٹیر ٲسۍ، عربٕکۍ یِم قتل و غارت کرن وٲلۍ ٲسۍ، عربٕکۍ یِم کورٮ۪ن دفن کرن وٲلۍ ٲسۍ، عربٕکۍ یِم شراب چٮ۪نہٕ وٲلۍ ٲسۍ، عربٕکۍ یِمو ہتہٕ بدیو ؤریو پٮ۪ٹھ سوٗدی کارٕبار کوٚرمُت اوس، یِمے بنے حلال و حرامٕکۍ تمیٖز کرن وٲلۍ۔ مگر کر؟ ییٚلہِ دامان روٚٹُکھ رسوٗلِ کریٖم۔ تی ووٚن نعت خوانن، دوٚپُن، ملی جن کے سبب تاریک ذروں کو درخشانی۔ کیٛاہ نعتھا چھُ ووٚنمُت؟ ثنا خواں جس کا قرآں ہے، ثنا ہے جس کی قرآں میں۔ دپان، یس سٕنٛدۍ تعریٖف قرآنِ مجیدس اندر آیہِ، ییٚمۍ تعریٖف قرآنِ مجیدٕکۍ کٔرۍ، ثنا خواں جس کا قرآں ہے، ثنا ہے جس کی قرآں میں، اسی پر میرا ایماں ہے، وہی ہے میرے ایماں میں، اسی پر میرا ایماں ہے، وہی ہے میرے ایماں میں۔ وہ جن کا ذکر ہوتا ہے زمینوں آسمانوں میں، وہ جن کا ذکر ہوتا ہے زمینوں آسمانوں میں، فرشتوں کی دعاؤں میں، مؤذن کی اذانوں میں۔ یہِ چھِ اَکوے ذات حضرت رسول کریم صلی اللہ علیہ وسلم۔ فرض نماز پوٚر أزۍ شامَس، کھۄفتن تہِ پرو انشاءاللہ، مگر فرض ہیٚکہِ نہٕ گٔژھِتھ جٲیز توٚتَتھ تام، اجتمٲعی یا انفرٲدی طور، یوٚتَتھ تام نہٕ گۄڈٕ بانگ یا تکبیر پرو، اشہد ان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وہ جن کا ذکر ہوتا ہے زمین و آسمانوں میں، فرشتوں کی دعاؤں میں، مؤذن کی اذانوں میں، یعنی محمد رسول اللہ صلی اللہ علیہ وسلم۔ پرُس پٮ۪ٹھ کٔر مےٚ واریاہن جاین کوٗشش، یا آیہِ کریم پرٕ ہا بہٕ، چھُنہٕ حق ادٲیی سپدان، وقتٕے چھُنہٕ آسان۔ مےٚ پوٚر سورہ عم سپارِ ہُنٛد اکھ لۄکُٹ مۄکُٹ سورہ، الم نشرح لک صدرک۔ بہٕ کرٕ کوٗشش دۄن آیَن لفظی ترجمہٕ وننس، نتہٕ چھِ مےٚ پانٛژھ شےٚ جمعہ اکہِ دۄہ پٔرمٕتۍ اسلام آباد خطبن اندر، اگر کیسٹ تۄہہِ موٗجوٗد آسہِ۔ امہِ سورہ شریفُک شانِ نزول کیٛاہ چھُ؟ شانِ نزول کیٛاہ چھُ؟ یہِ سورہ شریف کیٛازِ کوٚر نٲزِل رب العالمین؟ اور کر کوٚرُن نٲزِل؟ ابن کثیرن چھُ امیُک لیوٗکھمُت ڈِٹیل۔ ابن کثیر گژھِ مُژراوُن، پتہٕ گژھِ امہِ سورہ شریفُک شانِ نزول وُچھُن۔ اکہِ دۄہ چھِ تنہٲیی اندر تشریف تھٲیِتھ حضرت رسول کریم صلی اللہ علیہ وسلم، تنہٲیی اندر کُنی زٔنۍ۔ اَتہِ آو، ییٚلہِ اِنسان کُن زوٚن چھُ آسان، کینٛہہ نتہٕ کینٛہہ چھِ خیالات دِلس اندر آسان، ذہنس اندر چھِ کینٛہہ خیالات یِوان۔ یِمن آو اَمہِ ساتہٕ ذہنس اندر، رۄبا، آدم بنووُتھ ژےٚ گۄڈٕنیُک اِنسان۔ رۄبا، ابراہیم علیہ السلامس کوٚرُتھ نارس گُلزار۔ رۄبا، موسیٰ کلیم اللہس دِتُتھ جلوٕ۔ عیسیٰ روح اللہ کھولُتھ ہیوٚر۔ سلیمان علیہ السلامس کوٚرُتھ واو تابع۔ داؤد علیہ السلام سٕنٛدِ خٲطرٕ کٔرِتھ پہاڑ مسخر۔ مختلف انبیاء کرامن ہٕنٛدۍ صفات، معجزات۔ ذہنِ مبارکس اندر آو، خیالس اندر آو، رۄبا، یِمن پننٮ۪ن جلیل القدر بندن کٔرِتھ ژےٚ یِم یِم چیٖز عطا، مےٚ کیٛاہ دیُتُتھ؟ ابن کثیرن چھُ یی لیوٚکھمُت۔ دپان، یکدم آو جبریل امین علیہ السلام، یِمے آیات ہٮ۪تھ، الم نشرح لک صدرک۔ معنی گوٚو کیٛاہ حض؟ اسہِ کوٚر نا تُہُنٛد سیٖنے مُبارک کُشادٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ شرحِ صدرٕچ عظیٖم نعمت، شقِ صدر۔ یہِ چھُ الگ مضموٗن اکھ، شقِ صدر کیٛاہ گوٚو؟ سیٖنے مُبارکس آو چاک دِنہٕ من البطن، یہِ آو دِنہٕ برابر تۄنہِ ہیوٚر پہن سیٖنے مُبارکس تام ملٲیکن ہٕنٛدۍ ذٔریعہٕ۔ امہِ پتہٕ آو آبِ زمزم اننہٕ۔ یہِ تہِ آو اننہٕ سۄنہٕ سٕنٛزِ تش نارِ اندر۔ یہِ آو چھلنہٕ دِلہِ مُبارک۔ امہِ پتہٕ آیہِ اتھ اندر رافت برنہٕ، حلم برنہٕ، نرمی برنہٕ، علم برنہٕ۔ امیُک مطلب گوٚو نہٕ امہِ برونٛٹھ کیٛاہ ٲسۍ نہٕ یِم چیٖز؟ نہ، پیغمبر چھُ آسان ماجہِ زٮ۪ننہٕ پٮ۪ٹھے معصوم عن الخطا، مگر امہِ سۭتۍ آو ہُرٮ۪ر کرنہٕ۔ اللہ تعالیٰ امہِ کُے تذکر کران، دپان، الم نشرح لک صدرک، کیٛاہ حض اسہِ کوٚر نا تُہُنٛد سیٖنے مُبارک کُشادٕ یا رسول اللہ صلی اللہ علیہ وسلم۔ بعضے اوس دِلہِ مُبارکس اندر کینٛہہ ارادٕ یِوان، یکدم اوس جبریل امین یِوان۔ اللہ تعالیٰ ہن حض دوٚپ، گژھ کر یِتھ پٲٹھۍ۔ یتھ حضرت شیخن ووٚن کٲشِر پٲٹھۍ، دوٚپُن، حضرت محمد رۄب سُنٛد پیورو، دم دم جبریل یار تاس۔ ہوشہٕ سان ٲسۍزیو یِم بُزرگن ہٕنٛدۍ کلام تہِ بوزان، یہِ چھُ شرٛپراوُن پٮ۪وان، پوٚز چھُ پوٚز۔ یہِ لٔگۍتن کٲنٛسہِ ٹیوٚٹھُے۔ حضرت محمد رۄب سُنٛد پیورو، دم دم جبریل یار تاس۔ ڈیرسٹ ون کائناتس اندر رب العالمینس ساروی کھۄتہٕ زیادٕ کُس ٹوٹھ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ دِلہِ مُبارکس اندر خیال یِوان، ہاے، اسہِ گوٚژھ مسجد اقصیٰ بجایہِ کعبے آسُن قبلہٕ۔ اللہ تعالیٰ دپان، ادٕ حض پھِر روے مُبارک، اُکنُے بہٕ تہِ أتھۍ سۭتۍ۔ بے شمار واقعات چھِ امہِ قٕسمٕکۍ۔ مقامِ ابراہیمس نِش گٔژھ نماز آسٕنۍ۔ رۄب دپان، ادٕ حض، واتخذوا من مقام ابراہیم مصلیٰ۔ پرٕ حض زٕ رکٲژ اتٮ۪ن نماز یا رسول اللہ صلی اللہ علیہ وسلم۔ تی گوٚو دم دم جبریل یار تاس۔ اوٚتام بوزِ نہٕ یہِ کٲشِر یہِ اصل پٲٹھۍ۔ مگر حضرت شیخن ووٚن دوٚیِم مِصرٕ، دوٚپُن، تِمو تہِ کوٚر سفر ییٚتہِ پٮ۪ٹھ تورو۔ تِمو تہِ کوٚر سفر ییٚتہِ پٮ۪ٹھ تورو، وَن تہٕ بایہِ سمسار پوشوُن کس۔ کائناتُک عظیم المرتبت انسان آسنہٕ باوجود، ڈیرسٹ ون آسنہٕ باوجود، اگر یہِ بد اعتقٲدی گٔے، ژرار گژھ حضرت شیخس ون قبرِ پٮ۪ٹھ۔ دپُس، ژےٚ حض چھُتھ فرمومُت، تِمو کوٚر سفر ییٚتہِ پٮ۪ٹھ تورو، وَن تہٕ بایہِ سمسار پوشوُن کس۔ ہمیشہ روزن وول چھُ صرف ذاتِ پاکِ حضرت اللہ جل جلالہ۔ الم نشرح لک صدرک۔ جنگِ بدرُک واقعہ ییٚلہِ گوٚو، أتھۍ سۭتۍ کرٕ بہٕ اختتام۔ بدرُک واقعہ ییٚلہِ گوٚو، واریاہ کٲفِر ییٚلہِ جہنم رسید گٔے، اللہ تعالیٰ ہن دِژ مُسلمانن فتح، مگر یہِ تیلیو مکی مشرکن۔ کیازِ بٔڑۍ بٔڑۍ رئیسانِ مکہ یِم ٲسۍ، کفارن ہٕنٛدۍ زِٹھۍ یِم ٲسۍ، یِم گٔے سٲری ییٚتہِ ہلاک۔ ابو جہل ہیوٗ، عتبہ ہیوٗ، ولید ہیوٗ، امیہ بن خلف ہیوٗ، بٔڑۍ بٔڑۍ کفارانِ مکہ گٔے بدر کِس میدانس اندر۔ یہِ چھُ بیٛاکھ مضموٗن۔ کیٛاہ سا یورٕ گوٚوا اسلام تلوار ہٮ۪تھ کٲنٛسہِ؟ نہ، تِم آیہِ تورٕ۔ بدر چھُ آز تہِ مدیٖنہٕ پٮ۪ٹھ 81 کلوٗمیٹر دوٗر۔ مُسلمان ٲسۍ مدیٖنہٕ آمٕتۍ۔ ہُمو دوٚپ، اَتہِ تہِ کَڑہوکھ۔ دوٗن 400 کلوٗمیٹر آیہِ تِم لڑٲے کرنہِ مُسلمانن سۭتۍ۔ ادٕ درٛاے یورٕ مُقابلہٕ کرنہِ صحابہ کبار، کمانڈر اِن چیف چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو اسلامن تُج تلوار دفاع خٲطرٕ، دفٲعی تلوار۔ یورٕ گٔے نہٕ حملہٕ کرنہِ کٲنٛسہِ۔ ییٚلہِ مجبوٗری گٔے دفاع کرنہِ، ادٕ تُج اسلامن تلوار، أسۍ بچاوو پنُن پان، أسۍ بچاوو تحریٖک، أسۍ بچاوو فکر، أسۍ بچاوو نظم۔ امہِ پتہٕ روٗد یہِ مکی مُشرِکن زبردست ذہنس اندر، ہے، شوٹن ہٕنٛدۍ بٔڑۍ بٔڑۍ رئیس گٔے ختم اتہِ، یِم مٲرۍ یِمو سٲری۔ شخص جوڑا درٛاے، یاد تھٲیزیو مےٚ یاد، صفوان بن امیہ، صفوان بن امیہ، بیٚیہِ عمیر ابن وہب، یِمے درٛاے۔ یِم چھِ أکِس اکھ سۭتۍ مشورٕ کران۔ صفوانس اوسُکھ مول مورمُت، أمِس ٲس دگ یِہے۔ عمیر بن وہبس اوس نیٚچُو جنگی قۭدین اندر گرفتار مدیٖنس اندر۔ شاید چھُو تۄہہِ فکرِ تران میٲنۍ کتھ۔ یِمے چھِ مشورٕ کران۔ صفوان لوٚگُس وننہِ، ہاے، اگر نہٕ مےٚ عیالٕچ آسہِ ہے فکر۔ عمیر لوٚگُس وننہِ، عمیرٕے لوٚگُس وننہِ، ہاے، اگر نہٕ مےٚ عیالٕچ آسہِ ہے فکر، بہٕ بیٚہمہٕ ہا نہٕ توٚتتھ تام، یوٚتتھ تام نہٕ، نعوذ باللہ، نعوذ باللہ، ثم نعوذ باللہ، سرِ مبارک انہٕ ہا مکس منٛز رسول کریم صلی اللہ تعالیٰ علیہ وسلم۔ یہِ چھُ عمیر بن وہب ونان صفوانس۔ صفوانن دوٚپُس، ہے، ژےٚ کیٛاہ فکر چھے؟ دوٚپنس، ہے، خام عیال، کُنُے زوٚن بہٕ زینن وول، اتہِ کُس تھایہِ نظر گُزر؟ أمۍ دوٚپُس، ہے، بہٕ چھُسے وعدٕ کران۔ تٔمِس بدبخت سٕنٛدِ وننہٕ مُطابق، اگر ژٕ یہِ عظیٖم کٲم کرکھ، خۄدایس پتہٕ چھُس بہٕ ذمہٕ دار چانہِ عیالُک، یوٚتام ژٕ یہِ کٲم کٔرِتھ واپس یِکھ۔ فِکرِ چھو تۄہہِ تران؟ یہِ گٔے میٲنۍ کٲم۔ ہُہ چھُ دَپان، تیٚلہِ کر وعدٕ مےٚ سۭتۍ۔ دگ ٲس نا دۄنوٕنی۔ أکِس چھُ مول موٗدمُت، بیٚیِس چھِ رِشتہٕ دار موٗدمٕتۍ، بیٚیہِ چھُس نیٚچوٗ بنٛد۔ عمیر بن وہبس دوٚپنس، ہے، مےٚ سۭتۍ کر وعدٕ۔ وعدٕ تہِ کیٛاہ کوٚرُکھ؟ خۄداے سُنٛدُے ناو ہٮ۪تھ۔ مکی مُشرِک تہِ ییٚلہِ وعدٕ کرِ ہے، ناو کسُنٛد ٲسۍ ہٮ۪وان؟ خۄداے سُنٛدُے، اَمہِ ساتہٕ نہٕ لاتہٕ سُنٛد، منات سُنٛد، عُزا سُنٛد کِہیٖنۍ۔ أمۍ دوٚپُس، ہے، بہٕ چھُس ذِمہٕ وار چانہِ عیالُک، یہِ تِمن خرٕچ لگہِ، بہٕ دِمہٕ سورُے توٚتتھ تام۔ مگر کینٛژھا کر، یہِ کٲم کر۔ عمیر بن وہب درٛاو تلوار تیز کٔرِتھ، پین دِتھ، زہر آلود بنٲیِتھ۔ بُزرگن تری فکرِ، پین دِنۍ گوٚو واریاہ زٲیِد، تیز حظ، زبردست۔ امہِ پتہٕ کٔرٕن زہر آلود، یعنی زہرس اندر بڑنٲوٕن یہِ۔ اگر تلوارِ سۭتۍ کٲنٛسہِ زخم دِوو، ہلکہٕ پہن آسٮ۪س، مُمکِن چھُ بچہِ۔ مگر ییٚلہِ یہِ زہرس اندر آسہِ بڑناونہٕ آمُت، زخم لوٚگ، تیٚلہِ چھُ بچنٕکۍ چانس کم۔ کیازِ زخمہٕ کِنۍ گژھِ نا یہِ زہر تہِ جسمس اندر۔ أمۍ کٔر تلوار پنٕنۍ زہر آلود پین دِتھ۔ پیدل درٛاو، 4 دۄہ لٔگۍ سا، 8 دۄہ لٔگۍ سا۔ کوتاہ لوٚگُس مکہٕ پٮ۪ٹھ مدیٖنس تام؟ سیوٚدُے گوٚو مسجد نبویس اندر۔ معلوم کران کران نیبرٕ کنہِ سمکھیوس فاروق اعظم رضی اللہ تعالیٰ عنہ۔ میون خطبہٕ بوزنس گژھن حٮ۪س آسٕنۍ، واریاہن مسلن نیرنو جواب۔ دوٚپنس، ہے عمیر، ژٕ کتہِ یور؟ دوٚپنس، ہتہٕ ژےٚ چھے پتہٕے، شوٹھ سُنٛد نیٚچوٗ چھُ ییٚتہِ بنٛد۔ مےٚ دپیاو ییٚتہِ دِم درخواست، مےٚ دیٖتو تٔمِس سۭتۍ مُلاقات۔ اگر علمِ غیب آسہِ ہے، فاروق اعظم ونہِ ہس أتھی دلیٖل کیٛاہ چھے۔ دوٚپنس، نیر آس رسول کریٖمس نِش صلی اللہ علیہ وسلم، یِمن ون نیٚچوۍ سُنٛد واقعہ، یِم چھِ رحم دل، یِم دِنی اجازت، نیٚچوِس سۭتۍ کر مُلاقات۔ ژاو اندر تہِ، سیکیورٹی ما ٲس؟ ییٚتہِ چھُ آسان 15 نفرن زیُٹھ، أمِس چھِ 30 نفر آسان رٲچھ۔ مگر ییٚلہِ ملکُ الموت یِوان، سِکہٕ ترٛوٚنٛگ اوس رٲچھ تَمہِ دۄہ اندرا گاندھی۔ مگر ییٚمہِ ساتہٕ آو پروان، تَمہِ ساتہٕ تِمو سۄ بچٲو نہٕ۔ یہِ چھُو تۄہہِ تجرُبہٕ یِمن ؤرین اندر گوٚمُت۔ اندر ژاو در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم چھِ مسجد نبویس اندر تشریف فرما۔ یُتھُے یِمو وُچھ عمیر بن وہب، یِم ؤتھۍ تھوٚد، بہادُر پیغمبر، گریبانس کٔرٕکھ تھپھ۔ عمیر بن وہبس سیوٚدُے نالس تھپھ ترٲوٕس رسول کریم صلی اللہ علیہ وسلم۔ نالس ییٚلہِ تھپھ ترٲوٕس، أمِس ییٚلہِ ہٹچِر لوٚگ، فرمایس، عمیر، ژٕ کتہِ یور؟ دوٚپُن، نیٚچوِ سۭتۍ حض ملاقات کرنہِ یا رسول اللہ صلی اللہ علیہ وسلم۔ فرمایس، تلوار کیازِ چھے سۭتۍ؟ دوٚپُن، مےٚ حض دوٚپ، وَتہِ ما آسہِ دُشمن وُشمن، موٗزی جانور ما آسہِ، ہاپُت ما آسہِ، ٹینٛڈوا ما آسہِ، کانٛہہ ما آسہِ، دُشمن ما آسہِ، اَوَے تھٲوٕم تلوار سۭتۍ۔ فرمایس، عمیر، ییٚلہِ ژٕ ییٖتۍ دۄہ برونٛٹھ درٛاکھ، مکہٕ نٮ۪برٕ کنہِ تتھ بٔڑِس پلس پٮ۪ٹھ بِہِتھ کیٛاہ اوسُکھ مشورٕ کران صفوان بن امیہ ہس سۭتۍ؟ صفوان بن امیہ ہس سۭتۍ کیٛاہ اوسُکھ مشورٕ کران؟ مکہٕ نٮ۪برٕ کنہِ تتھ بٔڑِس پلس پٮ۪ٹھ بِہِتھ۔ عمیر بن وہبن ترٲو تلوار پتھر۔ دوٚپُن، تتٮ۪ن نہ حض اوس ترٛیٚیِم کٕہٕنۍ یا رسول اللہ۔ مےٚ حض چھُ یقیٖن ژےٚ کٔرٕے یہِ اطلاع حضرت رب، مکُک کٲفِر دپان، یہِ نہ حض چھُے ژےٚ علمِ غیب کینٛہہ، ژےٚ کٔرٕے یہِ اطلاع رب۔ کیازِ سورہ نجم ونان، وما ينطق عن الهوى إن هو إلا وحي يوحى۔ چھِنہٕ فرماوان توٚتَتھ تام کینٛہہ تہِ رسول کریم صلی اللہ علیہ وسلم دینس متعلق، یوٚتَتھ تام نہٕ اتھ متعلق کرن اللہ تعالیٰ۔ اللہ تعالیٰ ہن کٔرمٕژ اطلاع۔ عمیر بن وہبس درٛاو، مشورٕ کوٚرُن فلٲنِس سۭتۍ، تُہۍ شہادتس واتناونہٕ خٲطرٕ۔ یِمن ییٚلہِ اطلاع وٲژ وحی خفی کہِ ذٔریعہٕ، فرمایس، ژٕ کیٛاہ اوسُکھ مشورٕ کران صفوان بن امیہ سۭتۍ فلٲنۍ جایہِ؟ أمۍ دوٚپ، أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله۔ أتھۍ ونان رۄب، ألم نشرح لك صدرك، اسی کوٚر نا تُہُنٛد سیٖنے مُبارک کُشادٕ یا رسول اللہ؟ ییٚلہِ اسہِ تۄہہِ امِچ اطلاع کٔر، ادٕ ہیٚکوٕ تۄہہِ أمِس ؤنِتھ۔ چنانچہ أمۍ پوٚر أتی کلمہٕ، بچہِ سۭتۍ دیُتہس ملاقات، واپس آو، فرمٲیس، جنگی قٲدٮ۪ن ہُنٛد فٲصلہٕ گژھِ یِکوَٹے، تمہِ ساتہٕ گژھِ أمۍ سُنٛد تہِ۔ واپس آو، پتہٕ چھِ تاریخ لیکھان، ہوٚتہِ اوس سُہ پرٛاران صفوان بن امیہ۔ یہِ اوس مکہ کٮ۪ن لُکن دپان، ہے، جلدی بوزناوہو خوشخبری، تۄہہِ گژھنو پنٕنۍ غم مٔشِتھ۔ ییٚمِس مول مورمُت، بوے مورمُت، نیٚچوٗ مورمُت، مٔشِتھ گژھٮ۪س، ییٚلہِ تۄہہِ خوشخبری بوٗزِو۔ یہِ اوس لُکن ونان، خوشخبری ییٖوٕ تۄہہِ، نعوذ باللہ، شہادتس ووت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ لُکن أتھۍ منٛز تھاوان۔ مگر عمیر بن وہب ییٚلہِ اوت، کلہٕ بۄن کُن ترٲیِتھ، صفوانن دوٚپُس، کیٛاہ سا دٔلیٖل؟ ٹیلی کام سسٹم ما اوس اَمی ساتہٕ؟ کرِہس موبایل، ہے، شوٹ گوٚو ناکام، بلکہِ آسی بہٕ مُسلمان بٔنِتھ۔ دوٚپنس، نہ حض، ژٕ چھُے اللہ تعالیٰ سُنٛد پیغمبر، میون چھُے مشورٕ ژےٚ، ژٕ تہِ بن مُسلمان۔ تاریخس اندر لیکھِتھ، 8 ہجریس اندر بنیو مُسلمان پتہٕ صفوان بن امیہ تہِ۔ ألم نشرح لك صدرك، کیٛاہ حض اسہِ کوٚر نا تُہُنٛد سیٖنے مُبارک کُشادٕ یا رسول اللہ؟ بس، یِم منٹ کٔژ تام یہِ حق ادٲیی گٔے نہٕ امہِ آیہِ۔ کیٛاہ؟ جنگی قٲدٮ۪ن چھُ وۄنۍ فٲصلہٕ کرُن۔ ہے، یلہٕ ترٛاووکھا کِنہٕ نہ؟ مشورٕ آو کرنہٕ۔ وشاورهم في الأمر فإذا عزمت فتوكل على الله۔ برادری ہُنٛد مشورٕ، مشیٖدِ ہُنٛد مشورٕ، نظمُک مشورٕ، تنظیٖمُک مشورٕ، مدرسُک مشورٕ، رشتُک مشورٕ۔ اتھ چھِ پرٛیارٹی، پریفرنس، تنظیٖمُک مشورٕ۔ مگر مشورٕ دِنہٕ وول کُس گژھِ آسُن؟ مشورٕ دِنہٕ وول گژھِ سُے آسُن، ییٚمِس وۄنۍ نان آسہِ ژٹنَے، یِہوٚے کرِ 150 ؤری کہِ تنظیٖمس متعلق مشورٕ۔ کِنہٕ یہِ گژھِ سُہ آسُن، ییٚمِس تنظیٖمُک سیاق و سباق پتہ آسہِ، ییٚمِس بین الاقوٲمی سطحس پٮ۪ٹھ نظر آسہِ، کیٛاہ چھِ حالات واقعات تنظیٖمس متعلق۔ ییٚتہِ چھِ آسان وۄنۍ اَڑٮ۪ن نان ژٹنَے، یہِ حض گوٚو مجلس مشاورتُک ممبر۔ یہِ گوٚو شورا، یتھ بہٕ ونان چھُس تِمن شورا، یِم چھِ شورا کرنہِ گژھان، چھُنہٕ شورا آسان۔ وشاورہم فی الامر۔ کبار صحابہ آیہِ مشورٕ خٲطرٕ۔ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، حضرت عمر رضی اللہ تعالیٰ عنہ، جلیل القدر حضرت عثمان رضی اللہ تعالیٰ عنہ، تجربہٕ کار صحابہ آیہِ اننہٕ۔ اے، یِمن جنگی قٲدٮ۪ن کیٛاہ کرو؟ حضرت عمرن دِژ گۄڈَے کرٛٮ۪کھ، یہِ اوس جلد باز اتھ معاملس منٛز۔ دوٚپُن، اتھ کیٛاہ حض چھُ وٕچھُن؟ ییٚمِس یُس ٲشناو، سُہ تُلہِ تٔمِس گردن۔ دِیِو مےٚ اتھِ تلوار، مےٚ یِم ٲشناو قٲدٮ۪ن اندر، بہٕ نِمکھ پانے گردن تُلِتھ۔ فرموس، بیٚہہ پتھر۔ ابو بکرس کُن کوٚرُکھ اشارٕ، ابو بکر، چٲنۍ کیٛاہ رایا؟ دوٚپُن، میٲنۍ راے حض، یِمن ہٮ۪مو کینٛہہ فدیہ، جُرمانہٕ ہنا، آزاد کرہوکھ۔ کٲنٛسہِ ما کرِ اللہ تعالیٰ ہدایت، مُسلمان ما بنن؟ بیٚیہِ تہِ وۄنۍ پنٕنۍ پنٕنۍ راے، اَڑیو دوٚپ مُلک بدر کرہو، اَڑیو دوٚپ جیلٕے تھاوہوکھ، اَڑیو دوٚپ کیٛاہ تام کرو۔ مگر فرمویکھ، اے عمر، مےٚ چھُے نہٕ چون مشورٕ پسند، ژٕ چھُکھ حضرت نوح سٕنٛدۍ پٲٹھۍ جلد باز۔ ییٚلہِ تٔمِس دُشمنو ستم اوٚن، تٔمۍ کوٚر دعا، رب لا تذر علی الارض من الکافرین دیارا۔ ربا، رویہِ زٔمیٖنس پٮ۪ٹھ بہٕ تھاوَن یِمو کٲفرو منٛز کٕہٕنۍ، بیٚیہِ گالُکھ۔ فرمٲیِس، ژٕ چھُکھ حضرت نوح سٕنٛدۍ پٲٹھۍ جلد باز، مےٚ چھُے ابو بکر صدیق سُنٛدُے مشورٕ پسند۔ کیازِ؟ بعثت رحمۃ للعالمین، بہٕ چھُس اللہ تعالیٰ ہن سوٗزمُت رحمۃ للعالمین بنٲوِتھ۔ ہے ہُہ کینٛژھا۔ امہِ پتہٕ گٔے یِمن سارنٕے نِش۔ اڑیو دیُت، اڑٮ۪ن اوس چندس، اڑیو دوٚپ پگاہ انو، اڑیو دوٚپ کٲلۍ کٮ۪تھ انو۔ حضرت عباسس نِش واتۍ۔ اوٚتتھ تام اوس یہِ مُسلمان بننٕے۔ فرمٲیس، ول سا ہے، یہِ تہِ اوس قٲدٮ۪ن اندر۔ دِ سا کینٛہہ، دوٚپُن، مےٚ نہ حض کِہیٖنۍ۔ فرمٲیس، گرِ چھُے نا کینٛہہ؟ دوٚپُن، گرِ تہِ چھُم نہٕ کِہیٖنۍ۔ دوٚپُن، گرِ تہِ چھُم نہٕ۔ حدیث چھُ یہِ۔ فرمٲیس، ییٚلہِ ژٕ گرِ درٛاکھ اسہِ سۭتۍ جنگ کرنہِ بدرٕ خٲطرٕ، گرٕ واجنہِ کیٛاہ کوٚرُتھ تمہِ ساتہٕ حوالہٕ؟ أمۍ ٲس گرٕ واجنہِ کٔرمٕژ حوالہٕ سۄنہٕ سٕنٛز چٲنۍ، سۄنہٕ سٕنٛز وٲج۔ سۄنہٕ سٕنٛز؟ یِمن کتہِ لٔج پتہ؟ الم نشرح لک صدرک، ما ینطق عن الہوی ان ھو الا وحی یوحی۔ چھِنہٕ فرماوان کینٛہہ رسول کریم صلی اللہ علیہ وسلم، یوٚتتھ تام نہٕ اتھ متعلق وحی۔ نتہٕ روو حضرت عائشس تہِ ہار، ووٗنٛٹس تلہٕ کنے اوس، سٲری صحابہٕ درٛاے ژھانٛڈنہِ، پانہٕ تہِ درٛاو رسول اللہ صلی اللہ علیہ وسلم ژھانٛڈنہِ، مگر ہار آو نہٕ اتھِ کِہیٖنۍ۔ اگر غٲب آسہِ، ووٗنٛٹھ ووٚتھ تھوٚد، ہار تلہٕ کنہِ۔ اتھ چھِ دپان کینٛہہ دوست سٲنۍ، دپان یہِ ہسا اوس اللہ تعالیٰ ہس فلسفہٕ امہِ ساتہٕ تیممُک آیہِ کرُن نٲزِل، توے ہسا روٗز یِم بے خبر، ادٕ سا روٗدۍ بے خبر۔ آو شخص اکھ، دوٚپُن، ووٗنٛٹھ حض رووُم۔ بخاری شریف کہِ حوالہٕ۔ ووٗنٛٹھ حض رووُم۔ توقف کٔرِتھ فرمٲیس، جنگلس منٛز چھُے فلٲنۍ جایہِ۔ دوٚپُن، بچہٕ اوسُس سۭتۍ۔ فرمٲیس، یہِ ہن ؤنِم نہٕ جبریٖل امیٖنن کینٛہہ۔ ہُہ ہن ؤنِم، یہِ ہن ؤنِمٕے۔ یہِ ہن ؤنِمٕے نہٕ، بچہٕ چھُسا سۭتی کِنہٕ بیٚیِس جایہِ چھُس ژھٮ۪نہٕ گوٚمُت۔ کیازِ علمِ غیبِ کس نمی داند بجز پروردگار۔ ہر کہ گوید من بدانم تو از او باور مدار۔ کانٛہہ نہٕ غٲب زانن وول۔ سورہ انعام سٕے اندر اللہ تعالیٰ فرماوان، لا اقول لکم عندی خزائن اللہ، بہٕ چھُسو نہٕ ونان مےٚ کرِ اللہ تعالیٰ ہن غٲبٕکۍ خزانہٕ حوالہٕ، ولا اعلم الغیب، نہ چھُس غٲب زانان، ولا اقول انی ملک، نہ چھُسو یہِ ونان بہٕ کیٛاہ چھُس ملک، بہٕ چھُس نہٕ بشر۔ اوے چھُسو بہٕ دپان، اگر قرآن پٔرِو تُہۍ معنی ہٮ۪تھ، سٲری اختلاف گژھن ختم۔ ہر کہ گوید من بدانم تو از او باور مدار۔ مصطفیٰ ہرگز نہ گفتے تا نہ گفتے جبرائیل۔ توٚتتھ تام ٲسۍ نہٕ فرماوان، یوٚتتھ تام نہٕ جبریٖل امیٖن اوس وحی انان یا دِلہِ مُبارکس پٮ۪ٹھ الہام۔ تیٚلہِ چھا جبریٖل امیٖنس علمِ غیب؟ جبرائیلش ہم نہ گفتے تا نہ گفتے کردگار۔ جبرائیلش ہم نہ گفتے تا نہ گفتے کردگار۔ یوٚتام نہٕ تس تہِ کرِ اطلاع حضرت رب، اللہ تعالیٰ دِیِن رُت پرنُک توفیق، رُت بوزنُک توفیق، پٔرِتھ تہٕ بوٗزِتھ دِیِن مےٚ تۄہہِ عمل کرنُک توفیق۔